ٹاٹھیو بَچو، راتھ پوٚر اَسہِ ٲٹھمہِ جمٲژ ہُنٛد سبق مانسر۔ مانسر یُس جوٚمِس منٛز چھُ، اکھ جھیٖل اکھ، یہِ پوٚر اَسہِ راتھ۔ آز لیکھو أسۍ اَمِکۍ سوال جواب۔ سوال چھُ، مانسر کوٗتاہ دوٗر چھُ جوٚمہِ پٮ۪ٹھ؟ راتھ پوٚر اَسہِ، یہِ ہسا چھُ جوٚمہِ پٮ۪ٹھ 59 کِلومیٖٹر دوٗر۔ دوٚیِم سوال گوٚو، پَتھ کالہِ کیٛاہ اوس اَتھ علاقَس ناو؟ راتھ پوٚر اَسہِ، اَتھ علاقَس ہسا اوس پَتھ کالہِ ناو نیٖل پوٗر۔ مانسرٕچ مذہبی اہمیت کیٛاہ چھِ؟ اَتہِ چھِ کینٛہہ پرٛٲنۍ مَندَر تہٕ زیچھِ زوٗنہِ پَشہٕ سٔتمہِ دۄہ بوٚڑ مٲلہٕ تہِ لگان تہٕ بیٚیہِ چھُ تازٕ کار نیتھرٕ گرٛاکَن ہُنٛد سرس أنٛدۍ أنٛدۍ گَتھ دیُن رُت شگوٗن ماننہٕ یِوان۔ بیٛاکھ سوال گوٚو، مِنہِ مَرٮ۪ن ہٕنٛدِس پناہ گاہَس منٛز کم کم جاناوار چھِ رَچھنہٕ یِوان؟ اَتھ پناہ گاہَس منٛز چھِ موٗر، تیٖتر تہٕ باقی جنٛگلی جاناوار رَچھنہٕ یِوان۔ پَتہٕ چھُ اَسہِ بیٛاکھ سوال، باوُت۔ باوُت چھُ سُہ لفظ یُس کُنہِ ناوتٕکۍ تہٕ اِشارٕ ناوتٕکۍ صِفت بیان کَرِ۔ ناوُت ووٚن مےٚ واریاہ لَٹہِ تۄہہِ، ناوُت ہسا گوٚو اِسم، ناوُن۔ رٕژ کِتاب، وۄزُل گُلاب، گاٹٕلۍ ژوٗر، دیانت دار نفر، رٕژ، وۄزُل، گاٹٕلۍ، یِم چھِ اَتھ منٛز باوٕتۍ، یِم کُنہِ ناوتُک صِفت بیان کَران۔ وۄنۍ چھُ اَسہِ یِمو جُملو منٛز ژارٕنۍ باوٕتۍ۔ یِمو لفظو منٛز ژٲرِو باوٕتۍ۔ مٲرۍ موٚنٛد سَر، اَتھ منٛز گوٚو مٲرۍ موٚنٛد، خۄشوُن گوٚو، یہِ چھُ صِفت اَمیُک۔ بَجہِ گاڈٕ گوٚو بَجہِ، پُرسکوٗن جاے، اَتھ منٛز گوٚو پُرسکوٗن باوُت۔ سدا بہار کُلۍ گوٚو سدا بہار۔ منحوٗس شکل گوٚو منحوٗس۔ جان لٔڑکہٕ گوٚو جان چھُ اَتھ منٛز اَمیُک صِفت۔ پَتہٕ چھُ اَسہِ بَچو بیٛاکھ سوال، یِمَن لفظن دِیِو مُتضاد، یِتھ کٔنۍ أسۍ ضِد چھِ لیکھان۔ زیوٗٹھ، ژھوٚٹ، زیادٕ، کم، شوٗژ، موٚکُر، گاہے، بے گاہے، دۄہس تہٕ راتس۔ بچو، اتھ ٲسۍ یِتی سوال، تہٕ یِم سوال کٔرِو تُہۍ پننہِ کاپی پٮ۪ٹھ لیکھِو، تہٕ انشاء اللہ صُبحس پرو پتہٕ أسۍ بیٛاکھ سبق۔ اتھ ٲسۍ یِتی سوال اتھ مانسرس، تہٕ یِم لیکھِو تُہۍ، تہٕ صُبحس پرو انشاء اللہ پتہٕ أسۍ بیٛاکھ سبق۔